آز اوس اسہِ ییٚتہِ بیٖہاما چوکس منٛز شانہِ وازوانُک اکھ یوٗنِٹ اکھ کھُلیومُت اور یتھ ٲس آز اِناگریشن، یتھ گٔے اصل پٲٹھۍ اِناگریشن اور یِہُنٛد یُس ییٚتہِ یِہُنٛد یۄس سٔروِس ٲس یا یِہُنٛد کھٮ۪ن چٮ۪ن سُہ چھُ واریاہ واریاہ اصل. أسۍ چھِ ساروی برونٛٹھ امہِ خٲطرٕ کران یِمن نوجوان أزکٮ۪ن مُبارکباد کہِ یُس یہِ اَن ایمپلایمنٹ یوٗتھ چھُ یِم چھِ وٕنکیٚس غلط چیٖزن کُن گژھان، مگر ییٚتہِ ہسا أمِس مُبارکبٲدی دِوان ییٚمِس نوجوانس کہِ ییٚمۍ وٕنکیٚس یتھ منٛز یُتھ قدم تُل اور یہِ یوٗنِٹ کھُلووُن ییٚتٮ۪تھ دَہن میلہِ روزگار، روزگارس سۭتۍ سۭتۍ بیٚیہِ حلال پٲٹھۍ اصل پٲٹھۍ میلہِ سارنٕے کھٮ۪ن چٮ۪نُک آیٹم تہِ، جایہِ ہن تہِ چھس ٹھیٖک اور صفٲیی تہِ چھِ واریاہ اصل. أسۍ چھِ باقین نوجوانن تہِ کران گُزٲرِش کہِ تِم تہِ کرن کوٗشِش دۄہ کھۄتہٕ دۄہ پنٕنۍ یوٗنِٹ ترٛاونٕکۍ، کیازِ کہِ دۄہے دۄہے گورمینٹ ایمپلاے یا گورمینٹس پتہٕ پتہٕ کہِ سانہِ خٲطرٕ کٔرۍ تو کہِ امہِ خٲطرٕ اگر پنُن یوٗنِٹ کانٛہہ کھڑا کرہو، یِتھے پٲٹھۍ کانٛہہ چاہے ریسٹورنٹ ترٛاوو، چاہے کانٛہہ بِزنِس یوٗنِٹ ترٛاوو، چاہے کانٛہہ فیکٹری ترٛاوو، چاہے کانٛہہ لۄکُٹ مۄکُٹ کینٛہہ کاربار کرِ، امہِ سۭتۍ چھُ بے روزگٲری گژھان دوٗر اور یِم غلط یتھ منٛز چھِ گژھان أزِکۍ جوان تِم روزہن امہِ نِش پتھ اور پنٕنِس کارس منٛز روزہن ژوٚوُہ گنٹہٕ روزِ ہکھ دٮ۪ماغ آوُر، تِم روزہن پنٕنِس عیالس نِش تہِ ٹھیٖک، پنٕنِس مٲلِس ماجہِ تہِ ٹھیٖک اور سٲرسٕے ماحولس سٲرسٕے وادی میلہِ ہا امیُک فٲیدٕ اور سُہ تمیُک نٔتیٖجہٕ نیرِ ہا یہِ کہِ أسۍ روزو نہٕ غلط کامٮ۪ن سۭتۍ کِہینۍ، یُس سون ٹایم گژھِ ہا صرف سُہ گژھِ ہا سٲنِس نوجوانس بِزنِسس کُن، رۄپیہِ دہ زینہِ ہا، حلال پٲٹھۍ کرِ ہا پنٕنۍ کٲم اور أسۍ چھِ باقین تہِ کران گُزٲرِش پٮ۪ٹھ ییٚتہِ اسہِ یوٗنِٹ کھُلو بار بار چھِ أسۍ کران یِمن گُزٲرِش کہِ تمام کرن کوٗشِش کہِ پنٕنٮ۪ن زنٛگن پٮ۪ٹھ وۄتھن، پنٕنۍ کوٗشِش کرن، پنُن روزگار کرن استعمال اور باقین اتھ سۭتۍ سۭتۍ دِن باقین تہِ روزگار.